پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز چھِ بھارتی قٲبض فوجچہِ قتل و غارت گری، لوٗٹھ مار تہٕ بے واے انسٲنی حقوٗقن ہٕنٛز پامٲلی سۭتۍ سۭتۍ بٔڑِس پیمانس پٮ۪ٹھ کٲشرٮ۪ن حریت پسند لوٗکن ہٕنٛز بلا جواز گرفتٲرین ہُنٛد سلسلہٕ تہِ بٔڑِس پیمانس پٮ۪ٹھ بدستور جٲری۔ جوٚمہِ، پُلوامہِ تہٕ ورمُلۍ ضلعن منٛز آیہِ بیٚیہِ ستھ کٲشِرۍ گرٕ گرٕ تلٲشی تہٕ چھاپہٕ کاروٲیین دوران گرفتار کرنہٕ، ییٚلہِ زن پٔتمہِ رٮ۪تہٕ مارچس منٛز آیہِ الہٕ پلہٕ 96 کٲشِرۍ گرفتار کرنہٕ۔ حریت رہنماہن، صحافین، سرکردٕ کاروبٲری شخصیاتن سان چھِ عام کٲشِرۍ تہِ ہیٖلن بہانن تحت اَپزٮ۪ن الزاماتن تحت گرفتار کرنہٕ یِوان۔ مُدعا تہٕ مقصد چھِ کٲشِرۍ خوف زد کٔرِتھ حقہِ خود ارادی تحریٖکہِ حوالہٕ عملی کردار ادا کرنہٕ نِش پتھ رٹٕنۍ۔ حریت رہنماہن تہٕ مابقی آزٲدی پسند سرکردٕ سیٲسی شخصیاتن خلاف اَپزِ مقدم بنٲوِتھ گرفتٲری تہٕ پتہٕ دوٗر دراز بھارتی جیلن تہٕ عقوبت خانن منٛز قٲد تھاونُک مُدعا تہٕ مقصد چھِ کٲشِرۍ حریت پسند عوام پننہِ سیٲسی قیادتہٕ نِش محروم کرُن۔ مودی حکومتُک دعویٰ اوس زِ تسُنٛد 5 اگست سنہٕ 2019 مقبوضہ کٔشیٖرِ حوالہٕ کرنہٕ آمُت غٲر جمہوٗری تہٕ یکطرفہٕ اقدامُک مقصد چھِ کٲشرٮ۪ن ہٕنٛز معاشی، سیٲسی تہٕ سمٲجی فلاح و بہبود۔ مگر حقیقت تہٕ پزر چھِ یہِ زِ 5 اگست کہِ امہِ اقدام پتہٕ ییٚتہِ کٲشرٮ۪ن حد روٚس معاشی نۄقصان تُلُن پیوٚو، تتہِ چھنہٕ کٲشِرۍ خوشی غمی ہٕنٛز کُنہِ رِوٲیتی سمٲجی تقریٖبہِ ہُنٛد تہِ سنٛز کٔرِتھ ہٮ۪کان۔ وُنہِ چھِ بلا جواز پکڑ دکڑ تہٕ حریت رہنماہن تہٕ عام کٲشرٮ۪ن ہٕنٛز بلا جواز گرفتٲرین سۭتۍ کٲشِرۍ سیٲسی طور پننہِ وطنٕچ آزٲدی باپتھ جدوجہد کرنہٕ نِش رُکاونٕچ لاحٲصِل کوٗشش کرنہٕ یِوان۔ NIA تہٕ ED ہِوۍ بھارتی تحقیقاتی ایجنسی چھِ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز اکہِ خاص یچھِ منصوبہٕ بندی کِنۍ کٲشرٮ۪ن آزٲدی پسند لوٗکن خلاف استعمال کرنہٕ یِوان۔ ہرگاہ کٲشِرۍ یِمو بھارتی ظٲلمانہٕ تہٕ سامرٲجی حربو باوجود پننہِ وطنٕچ آزٲدی باپتھ پرٛٮ۪تھ صورتہٕ جدوجہد جٲری تھاوَن، تاہم اقوام عالمس، خاص کر انسٲنی حقوٗقن ہٕنٛزن تنظیٖمن پزِ مقبوضہ کٔشیٖرِ منٛز حریت رہنماہن سان عام کٲشرٮ۪ن ہٕنٛز بٔڑِس پیمانس پٮ۪ٹھ بلا جواز گرفتٲرین ہُنٛد فی الفور نوٹس ہٮ۪تھ بھارتس خلاف سخت موثر اقدامات کرٕنۍ۔